قال الله تعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. توبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون. وقال الله تعالى في مقام آخر: الأخلاء يومئذ بعضهم لبعض عدو إلا المتقين. وقال الله تعالى في موضع آخر: يا ليتني لم أتخذ فلانا خليلا. وقال النبي صلى الله تعالى عليه وسلم: ألا إني أبرأ إلى كل خليل من خلته، ولو كنت متخذا خليلا لاتخذت أبا بكر خليلا. آمنت بالله، صدق الله مولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. مجلس ہٕنٛدِ قبولیت کہِ خٲطرٕ پرو درود شریف۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. جزى الله عنا محمدا صلى الله عليه وسلم بما هو أهله. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني. رب زدني. شیطان اور شیطانی طاقتہٕ۔ اِنسٲنی زندگی یِم مرحلہٕ یِوان چھُ، یِم تمام مراحل چھِ یِہنٛدِس نِشانس پٮ۪ٹھ آسان۔ بچپن ٲسۍتن، یہِ بچپن کِتھ پٲٹھۍ بِگڑِ، عادات و اخلاق کِتھ پٲٹھۍ گژھن تباہ تہٕ برباد، اتھ پٮ۪ٹھ چھُ خصوٗصی توجہ آسان۔ امہِ پتہٕ جوٲنی ہُنٛد زمانہٕ ٲسۍتن، یہِ جوٲنی کِتھ پٲٹھۍ بنہِ أمۍ سٕنٛز، شیطان سٕنٛز آلۂ کار۔ یہِ گژھِ نہٕ جوٲنی اللہ جل شانہ سٕنٛدِس عبادتس منٛز لاگُن کینٛہہ۔ اتھ پٮ۪ٹھ تہِ چھُ بھرپوٗر اندازس پٮ۪ٹھ محنت گژھان، تاکہ نوجوانن ہُنٛد اخلاق اور یِہُنٛد کردار گژھِ مسخ گژھُن۔ اور امہِ پتہٕ یِم ادھیڑ عمرِ ہٕنٛدۍ لوٗکھ آسن 40 ؤری پتھ پتھ، تِہُنٛد کردار کِتھ پٲٹھۍ یی بگاڑنہٕ، یہِ زندگی تہِ چھِ پوٗرٕ نِشانس پٮ۪ٹھ آسان۔ گویا پوٗرٕ زندگی یِمو مرحلو منٛز گُزران چھُ، یِم تمام مراحل چھِ یِمو شیطان یا شیطٲنی طاقتن ہٕنٛدِس نِشانس پٮ۪ٹھ آسان۔ یِمن مراحلن چھُ یِمو ناو تہِ دیُتمُت۔ اکھ مرحلہٕ چھُ ڈِسینسِٹایزیشن۔ بچس یا نوجوانس چھُ یِوان گۄناہن ہُنٛد عادت کرنہٕ۔ گۄڈٕ گۄڈٕ چھُ یہِ کھۄژان، أمِس چھُ أنٛدرٕ ضمیٖر آسان، یہِ چھُ غلط گژھان، یہِ چھُنہٕ جان گژھان کینٛہہ۔ لیکن بہرحال گۄناہ چھِ أمِس یِوان میٹھِ انداز پیش کرنہٕ۔ ییٚمہِ ساتہٕ کینٛہہ وقت گۄناہن منٛز گُزران چھُ، اَمہِ پتہٕ چھُ بیٛاکھ مرحلہٕ یِوان۔ تَتھ دوٚیمِس مرحلَس چھُ یِمو آسان ایٚکسیپٹنس ناو تھوٚومُت۔ یہِ چھُ وۄنۍ گۄناہن قبوٗل کران۔ وۄنۍ چھُنہٕ أسۍ أمِس ضمیٖر أنٛدرٕ وۄنۍ ملامت کران کینٛہہ۔ کیٛازِ ضمیٖرن کوٚر یہِ گۄناہ، یہِ کوٚرُن وۄنۍ قبوٗل۔ اللہ اکبر۔ اور ترٛیٚیِم مرحلہٕ چھُ یِوان ڈِسٹارشن، یعنی یہِ چھُ أمِس زندگی ہُنٛد حصہٕ بنان۔ پتہٕ چھُ یہِ ونان، امہِ بغٲر ما چھُ چارٕ کینٛہہ، امہِ بغٲر ہیٚکہِ نہٕ لایف گُزرِتھ کینٛہہ، زندگی منٛز چھُنہٕ امہِ بغٲر چارٕ کینٛہہ۔ توجہ کٔرۍزیو، یِم گۄناہن چھِ مُختٔلِف یِم ادوار آسان۔ بچن ہٕنٛدۍ عادات اخلاق یِوان بگاڑنہٕ، اور امہِ پتہٕ نوجوان چھِ خاص طور پر یِہنٛدِس نشانس پٮ۪ٹھ آسان۔ یہِ گژھِ فکرن پست گژھُن، امہِ خٲطرٕ تھووُکھ ڈرگس۔ یہِ گژھِ بے حیا تہٕ بے شرم بنُن۔ اتھ بے حیا اور بے شرمی، یِم ناجٲیز تعلقات پانہٕ ؤنۍ آسان، اتھ دِتُکھ فیشنُک ناو۔ سانٮ۪ن اکثر نوجوان بچن تہٕ بچن ہُنٛد اکثر وقت چھُ أتھۍ منٛز تباہ تہٕ برباد گژھان۔ اتھ چھُ وۄنۍ ترٛیٚیِم مرحلہٕ چلان آز کل، ڈِسٹارشن۔ نوجوان دپان، امہِ بغٲر چھُنہٕ وۄنۍ چارٕ کینٛہہ۔ کوٗر دپان، امہِ بغٲر چھُنہٕ وۄنۍ چارٕ کینٛہہ۔ یہِ چھُ زندگی ہُنٛد اکھ لٲزمی حصہٕ بنیومُت۔ اگر کانٛہہ أچھو وٕچھان تہِ چھُ، سُہ چھُ دپان، بہتر چھُ پننُے عزت بچاو۔ یعنی گوٚو ایٖمانُک تہِ درٛاو وۄنۍ دیوالیہ۔ اگر أسۍ کانٛہہ گۄناہ وٕچھو أچھو گژھان، تیٚلہِ کیٛاہ کرُن؟ یہِ گژھو گۄڈٕنیُک، کیٛاہ چھُ درجہٕ ایٖمانُک؟ اتھو سۭتۍ۔ اگر نہٕ یہِ استطاعت آسہِ، تیٚلہِ، اگر نہٕ یہِ استطاعت تہِ آسہِ، تیٚلہِ چھُ، مگر وۄنۍ چھُ دپان، بہتر چھُ پننُے عزت بچاوُن۔ ییٚلہِ گۄناہ دِلو منٛزٕ گۄناہٕچ اہمیت اور گۄناہ آسنُک سُہ احساس گوٚو ختم، یہِ سمجھو کہِ ایٖمانیاتس چھُ وۄنۍ جناز درٛامُت۔ اللہ اکبر۔ اور اَمہِ بد نظری ہُنٛد، یِم آز سٲنۍ نوجوان اتھ گۄناہس منٛز مبتلا چھُ، سانٮ۪ن نوجوانن منٛز یُس شرم، حیا اور پاک دامنی ہُنٛد سۄرمہٕ اوس، آو کڑنہٕ۔ اتہِ آیہِ سانٮ۪ن نوجوانن ہٕنٛدٮ۪ن أچھن منٛز آیہِ شہوت برنہٕ۔ ییٚمہِ ساتہٕ کانٛہہ زنان أچھو چھُ یِوان بوزنہٕ، یہِ چھَنہٕ کوٗر وۄنۍ باسان کینٛہہ، یہِ چھَنہٕ موج باسان کینٛہہ، یہِ چھَنہٕ وۄنۍ بیٚنہِ ہٕنٛدۍ جذبات چھِنہٕ وۄتھان کینٛہہ۔ اَکُے جذبہٕ چھُ گژھان غٲلب، سُہ کیٛاہ گوٚو؟ شہوتُک غلبہٕ۔ اتھ پٮ۪ٹھ چھُ پوٗرٕ عالمس منٛز محنت گژھان اور امِچ شروٗعات چھِ بد نظری سۭتی گژھان۔ أسۍ چھِنہٕ پننٮ۪ن نظرن ہٕنٛز حفاظت کران کینٛہہ۔ یاد گوٚژھو تھاوُن، یہِ بد نظری چھُ باسان اَسہِ لۄکُٹ گۄناہ، لیکن انجام چھُ اَمیُک بڑٕ خطرناک آسان۔ کینٛہہ گۄناہ چھِ تِم آسان یِمن ہُنٛد نہٕ وبال جلدی چھُ ننان کینٛہہ۔ 10 وٕہٕرۍ پتہٕ چھُ اَمیُک نہ سُہ فصل گژھان نوٚن، 10 وٕہٕرۍ پٮ۪ٹھ چھُ اَمِچ سُہ وبال گژھان نوٚن، 20 وٕہٕرۍ چھُ اَمیُک وبال گژھان نوٚن۔ اگر نہٕ توبہٕ کوٚرُن کینٛہہ، تیٚلہِ چھُ مرنٕکۍ وقتہٕ ضروٗر أمِس پٮ۪وان اَمیُک سزا بھُگتُن، کہِ مرنٕکۍ وقتہٕ چھُنہٕ پتہٕ ایٖمان نصیٖب گژھان کینٛہہ۔ اور شروٗعات کتہِ پٮ۪ٹھ گٔے؟ اور آز چھا کٲنٛسہِ گۄناہ باسان؟ یہِ چھُ ڈِسٹارشن، کہِ اَمہِ بغٲر نہ چھُنہٕ وۄنۍ چارَے کینٛہہ، وۄنۍ کیٛاہ کرو، ہر طرفہٕ چھُ یی نظرِ گژھان۔ اَسہِ چھُنہٕ یہِ وَنُن کینٛہہ۔ مُسلمان سٕنٛز گژھِ نہٕ یہِ آواز آسٕنۍ کینٛہہ، یہِ آواز دِنۍ گٔے، أسۍ چھِ شیطٲنی طاقتو دبرٲومٕتۍ وۄنۍ۔ اَسہِ چھَنہٕ وۄنۍ ایٖمانٕچ رمق کانٛہہ باقی کینٛہہ۔ علامہ ابن الجوزی سری پٔرِو رحمۃ اللہ تعالیٰ، سٮ۪ٹھاہ بوٚڑ بار محدث۔ یِم فرمان، میٲنِس زمانس منٛز اوس اکھ حافظ قرآن۔ توجہ کٔرۍزیو۔ یہِ آو مےٚ نِش، مےٚ نہ حظ چھُنہٕ قرآن آز یاد کِہیٖنۍ۔ مےٚ کَرے قرآن حفظ کرنس پٮ۪ٹھ سٮ۪ٹھاہ محنت، مگر آز چھُنہٕ میٲنِس سیٖنس منٛز کانٛہہ قرآنٕچ کانٛہہ آیت محفوٗظ روزان کینٛہہ۔ چند آیتہٕ کینٛہہ، نہ آیتہٕ یا سوٗرتہٕ چھِم یاد۔ قرآنَے درٛاو میانہِ دِلہٕ منٛز۔ حضرتو فرمومَس، کانٛہہ گۄناہ ما گٔے؟ دوٚپنَس، واریاہ چھُس یاد کران، گۄناہ ما گوٚو، مگر گۄناہ چھُم نہٕ یاد یِوان کِہیٖنۍ۔ البتہ سٮ۪ٹھاہ زور دِنہٕ پتہٕ پیوس یاد کہِ 20 ؤری برونٛٹھ چھُ مےٚ أکِس زنانہِ کُن شہوت کیو نظرو وُچھمُت۔ آز 20 ؤرۍ پتہٕ تتھ گۄناہس گوٚو نہٕ توبہٕ کینٛہہ، تمِچ نحوست گٔے کہِ سیٖنہٕ منٛز گوٚو قرآن پاک مٔشتٕے۔ ییٚلہِ حافظ قرآنس سۭتۍ یہِ حال آسہِ، عام انسان سُنٛد کیٛاہ حال آسہِ؟ اتھ چھا گۄناہ سمجھان آز؟ واریاہ واقعات چھِ۔ اللہ اکبر۔ اکھ شخص چھُ، أمِس چھِ ونان کلمہٕ پر، مگر زبٲنۍ چھُنہٕ کلمہٕ پھوران کینٛہہ۔ کیٛاہ دٔلیٖل؟ بہٕ اوسُس دُکاندٲری کران، اکھ زنان آیہِ، مےٚ دِژ تٔمِس تولیہ۔ اتھ تولیہ دِنس سۭتۍ باسے مےٚ أمۍ سٕنٛدۍ اتھٕ اصل، اور اتھ کوٚر مےٚ پننیو اتھو سۭتۍ مس، شہوت کہِ ارادٕ۔ اور آز چھُ تمے گۄنہُک بار میانہِ زیوِ پٮ۪ٹھ، مےٚ چھُنہٕ کلمہٕ پھوران کینٛہہ۔ یہِ گوٚو اَکہِ پھِرِ اَتھٕ لاگنہٕ سۭتۍ۔ یِم 24 گٲنٛٹہٕ وۄنۍ ناجٲیز تعلقاتنٕے منٛز آسَن گُزاران۔ یِمن نوجوانن ہٕنٛدۍ اکثر اوقات أتھۍ گۄناہس منٛز آسان گُزران، اور اَمہِ پتہٕ آسان فٲصلہٕ کِس ناوس پٮ۪ٹھ یا پننِس پانس یہِ تسلی دِوان، اَمہِ بغٲر چھُنہٕ چارٕ کِہیٖنۍ۔ اَمیُک وبال کوتاہ آسہِ ایٖمٲنی لحاظ؟ اَمیُک وبال کوتاہ آسہِ ایٖمٲنی لحاظ؟ کیٛاہ حظ کرو، مےٚ کرے واریاہ کوٗشِش، مےٚ کرے، مگر یَلہٕ چھُم نہٕ ترٛاوان کِہیٖنۍ۔ یہِ چھُ گوٚمُت کاکُن ہاپُت۔ مےٚ ہا ترٛایاو، اکثر نوجوان چھِ یِوان، مےٚ حظ کریٛاو توبہٕ، مگر توبہٕ کٔرۍ کٔرۍ چھُ بیٚیہِ یاد یِوان۔ یاد گژھو تھاوُن، ژےٚ چھُے نہٕ صحیح توبہٕ کوٚرمُت کِہیٖنۍ۔ ییٚمہِ ساتہٕ ژٕ صحیح معنن منٛز توبہٕ اور ارادٕ کرکھ، ییٚمہِ ساتہٕ ژٕ صحیح معنن منٛز توبہٕ اور ارادٕ کرکھ، اَمِچ شروٗعات کَمہِ سۭتۍ گژھِ؟ ناجٲیز تعلقاتن منٛز یِم پانہٕ ؤنۍ تحفہٕ آسن دِتمٕتۍ، تِم گژھن زٲلِتھ یِنۍ ژھٕننہِ۔ کیٛازِ یِم تھاوٕنۍ گرس منٛز چھُنہٕ جٲیز، یہِ چھُ ناجٲیز وتہِ آمُت۔ ناجٲیز رشتہٕ قٲیِم کرنہٕ خٲطرٕ چھُ تحفہٕ آمُت دِنہٕ۔ یہِ چھا چٲنِس گرس منٛز جٲیز تھاوُن؟ فی الفور گژھِ یہِ تلف یُن کرنہٕ۔ اگر کٲنٛسہِ اتھ تعلقاتس منٛز کارڈ آو، یہِ گژھو ژٔٹِتھ کتھ منٛز ترٛاوٕنۍ؟ نارس منٛز ترٛاوٕنۍ۔ یِمو چیٖزو سۭتۍ چھِ ناجٲیز تعلقاتن ہُنٛد یاد یی، تِم سٲری چیٖز کیٛاہ گژھن؟ تلف گژھٕنۍ۔ اور اتھ تلف کرنس پٮ۪ٹھ دی ژےٚ ثواب ذاتِ پاکہِ حضرتی۔ گویا وُنہِ چھُنہٕ سون توبہٕ مضبوٗط کِہیٖنۍ، توے چھِ اَسہِ پھِرِ پھِرِ یاد یِوان۔ کیٛاہ حظ کریٛا، مےٚ کَرے واریاہ کوٗشِش، مگر سُہ چھُم توتہِ میسیج کران، سُہ حظ چھُم توتہِ میسیج کران، سُہ چھُم توتہِ فون کران، مےٚ بدلایاو سِم تہِ، مگر چھُنہٕ پتہ نمبر کتہِ اوٚنُن۔ یِم گٔے حیٖلہٕ بہانہٕ۔ ییٚلہِ اِنسان کانٛہہ پۄختہٕ اِرادٕ کرِ، پتہٕ منٛگہِ مدد ذاتِ پاکہِ حضرتی، اللہ جل شانہ چھُ ضروٗر مدد کران۔ دورہ حدیث منٛز چھِ اکھ کِتاب یِوان پرنہٕ، نسائی شریف، تَمیُک چھُ یِوان کِتاب نکاح پرناونہٕ۔ اتھ منٛز چھُ اکھ عجیٖب غریٖب واقعہ۔ حضرتی مرثد بن ابی مرثد الغنوی سر پٔرِو رضی اللہ تعالیٰ عنہ، یہِ چھُ صحابی جناب رسول اللہ صلی اللہ علیہ وسلم۔ وکان رجلا شدیدا، یہِ اوس بڑٕ بہادر انسان، صحت مند انسان۔ یہِ اوس مکہ پٮ۪ٹھ تُلان، یِم قٲدۍ ٲسۍ کٲفِر قٲد کران، تِمن اوس راتھ کِس مدینہ واتناوان کُنُے زوٚنُے۔ یہِ اوسنس اللہ تعالیٰ ہن بہادری عطا کٔرمٕژ۔ راتھ کِس درٛاو اَکہِ دۄہ نٮ۪بر، یہِ چھُ راتھ کِس پکان، أکِس زنانہِ پیٚیہِ نظر۔ تٔمۍ پرزٕنوو، دوٚپُن، "او مرثد، اہلاً و سہلاً، مرحبا مرثد۔" أمِس زنانہِ اوس عناق ناو۔ یہِ عناق کُس زنان ٲس؟ یہِ ٲس زمانہ جاہلیتس منٛز أمِس گرل فرینڈ، یِتھ پٲٹھۍ نہٕ أزکِس زمانس منٛز وَنو۔ زمانہ جاہلیتس منٛز ٲس یہِ أمِس محبوبہ، گرل فرینڈ۔ ییٚلہِ أمۍ پنُن یار وُچھ، أمۍ کوٚر أمِس آلو، دوٚپنَس، "اَصٕل وقتس پٮ۪ٹھ آکھ، I miss you." یِتھ پٲٹھۍ نہ آز الفاظ کم چھِ آسان؟ "I was very much missing you. ژےٚ پتہ چھے، I can't live without you. I love you." یِمے الفاظ چھا کِنہٕ نہ؟ یِمے الفاظ چھِ کِتابن منٛز۔ ژٕ مہٕ پرٛژھ مرثد، مےٚ کِتھ پٲٹھۍ چھِ یِم دۄہ ژےٚ بغٲر گُزٲرمٕتۍ؟ ژٕ میٲنۍ زندگی چھکھ۔ یِمے الفاظ چھِ آز تہِ کِنہٕ نہ؟ اور اَمہِ پتہٕ کیٛاہ چھُ الفاظ؟ اللہ حافظ۔ سانٮ۪ن نوجوانن چھُنہٕ یُتھ حال کِہیٖنۍ، یُتھ معاملہٕ کِہیٖنۍ۔ اَمہِ پتہٕ دَپان، اَصٕل وقتس پٮ۪ٹھ آکھ، رٲژ ہٕنٛز تنہٲیی، بیٚیہِ آسان زٕ یار کُنی زٔنی، یِم اکھ أکِس پٮ۪ٹھ مران چھُ۔ مگر یہِ اوس صحابی رسول صرف علی صلی اللہ علیہ وسلم، ییٚمِس تربیت ٲس کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلمو۔ دَپان چھُس، وَلہٕ پَکھ، خۭمہٕ چھُ تیار، اکھ مےٚ یار آسُن، بیٚیہِ مرثد آسُن، بیٚیہِ عناق آسُن۔ نٮ۪صٕف راتھ چھُ ییٚتہِ کُس وٕچھان؟ راتھ گُزارو اِکوَٹَے۔ مگر حضرت مرثد، یہِ چھُنہٕ پننہِ نظرٕ تھوٚد تُلان کینٛہہ۔ دَپان چھُکھ، "مرثد، تم کافی بدل چکے ہو۔" پتہٕ چھِنہ یِمے طعنہٕ اکھ أکِس دِوان، "ژٕ ہا چھُکھ سٮ۪ٹھاہ بدلیومُت، ژےٚ کیٛاہ حال چھُے گوٚمُت؟ ژٕ چھُکھ نا سُے مرثد یُس میانٮ۪ن ژھاین پٮ۪ٹھ اوس مران؟ ژٕ چھُکھ نا سُے مرثد؟" یِمے یِتھے پٲٹھۍ چھُس وَنان۔ آز تہِ چھا مےٚ الفاظ کِنہٕ بیٚیہِ چھِ؟ نوٚو بدلیو نہٕ کِہیٖنۍ۔ بس انگریزی الفاظ ییٚتہِ آیہِ، نوٚو بدلیو نہٕ کِہیٖنۍ۔ ژٕ چھُکھ نا سُے مرثد یُس میانٮ۪ن گلی کوچن ہُنٛد آسان طواف اوس کران، یُس میٲنۍ پرچھائی وٕچھنہٕ خٲطرٕ اوس تڑپان تہٕ ترسان آسان؟ ژٕ کیٛازِ نہٕ مےٚ کُن وٕچھان؟ اتنا کیوں بدل گئے ہو؟ یِمے الفاظ چھا کِنہٕ آز تہِ؟ بدلیو نہٕ کِہیٖنۍ، مگر نظر چھِ بۄن کُن۔ خۭمہٕ چھُ تیار۔ اکٕے آواز دِوان چھُ حضرت عناق، حضرت مرثد سری پٔرِو رضی اللہ تعالیٰ، فرموس، "یا عناق، ان رسول اللہ صلی اللہ علیہ وسلم حرم الزنا۔" اے عناق، ژےٚ کُن وٕچھُن چھُ منع کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ کُن وٕچھُن چھُ منع کوٚرمُت حضرت اللہ جل شانن۔ أمۍ بدکٲری، یہِ چھُ حرام کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز چھا اَمہِ کھۄتہٕ زیادٕ کانٛہہ گۄنہٕچ دعوت؟ ییٚلہِ پۄختہٕ اِرادٕ آسہِ، ییٚلہِ مصمم اِرادٕ آسہِ، اللہ جل شانس برونٛہہ کنہِ آسہِ توبہٕ آمُت کرنہٕ، یِمے الفاظ ٲسۍ، I can't، بہٕ ہٮ۪کہٕ نہٕ ژےٚ بغٲر زِندٕ روٗزِتھ کِہیٖنۍ۔ مےٚ ؤنۍتو، اللہ تعالیٰ چھُ بڑٕ غٲرت مند آسان۔ یہِ اللہ تعالیٰ ہن یہِ جسم بنوو، یہِ دِل تھووُن، یہِ تھووُن پننہِ خٲطرٕ۔ اتھ منٛز گژھِ میون محبت آسُن۔ اتھ منٛز گژھِ، ییٚمہِ ساتہٕ ژٕ کٲنٛسہِ زَنہِ وَنکھ، I love you, I can't live without you، اللہ تعالیٰ چھُ غٲرت یِوان۔ نہ معلوم اتھ آوازِ پٮ۪ٹھ ما ؤنی ژےٚ حضرت اللہ جل شانہ، I don't love you۔ ییٚمہِ ساتہٕ ژےٚ اللہ تعالیٰ پننہِ بارگاہ منٛز رد کری، ژٕ کوٚت گژھکھ پتہٕ؟ یُس دِل ژےٚ میانہِ محبتہٕ خٲطرٕ اوسُے تھوٚومُت، مےٚ اوسمے دیُتمُت میٲنِس محبتہٕ خٲطرٕ، اتھ منٛز چھان ژٕ غٲر سُنٛد محبت بران۔ اور سون سماج اور سون نوجوان چھِ اتھ درجس منٛز وٲتمٕتۍ، دپان چھُ امہِ بغٲر چھُنہٕ چارٕ وۄنۍ کِہیٖنۍ۔ اکہِ بد نظری ہُنٛد اثر یہِ گوٚو کہِ حافظ قرآنس گوٚو قرآن مٔشتٕے۔ اگر أسۍ أتھۍ حالس منٛز زندگی گُزارو، اَسہِ کیٛاہ بنہِ؟ نہ معلوم خبر مرنہٕ کہِ وقتہٕ ما آسہِ یِہوٚے گۄناہ سانہِ زبٲنۍ پٮ۪ٹھ۔ اَسہِ آسن دپان کلمہٕ پرتو مگر کلمہٕ پھورِ نہٕ کینٛہہ۔ أکِس وۄپر زنانہِ شہوت سان اتھٕ لاگنُک ییٚلہِ اثر گوٚو، أمِس چھُ مرنہٕ کہِ وقتہٕ ونان کلمہٕ پر تہٕ مگر کلمہٕ چھُس نہٕ پھوران کِہیٖنۍ۔ یُس 24 گٲنٛٹہٕ اور پوٗرٕ راتھ آسہِ أتھۍ ناجٲیز تعلقاتس تقویت دِنس منٛز گُزاران، أمۍ سُنٛد حال کیٛاہ آسہِ؟ پانس منٛز گژھو لِلّٰہِ حال کرٕنۍ، چلو پتھ کُن یہِ کینٛژھا گوٚو، تَمہِ نِش کرو توبہٕ۔ کس برونٛہہ کنہِ؟ ذاتِ پاکہِ حضرتی۔ لۄکٕٹۍ تہِ، بٔڑۍ تہِ، سٲری چھِ أتھۍ وباہس منٛز مُبتلا۔ حضرت غامدیہ انصاری رضی اللہ تعالیٰ عنہ خاتوٗن، یہِ آیہِ رسول اللہ صلی اللہ علیہ وسلم خدمتس منٛز، یا رسول اللہ، مےٚ حض گوٚو گۄناہ، مےٚ کٔرۍتو پاک۔ اکھ گوٚو سرٛان کرنہٕ سۭتۍ، بیٛاکھ گوٚو گۄناہو نِش پاک گژھُن۔ بیٛاکھ گوٚو نبی کریم صلی اللہ علیہ وسلم پھیُر پنُن سرِ مُبارک یتھ کُن، اپٲری آیس، یا رسول اللہ صلی اللہ علیہ وسلم۔ رپورٹ لیکھنٲو نہٕ کٲنٛسہِ، شکایت کٔر نہٕ کٲنٛسہِ، صرف امہِ وجہ سۭتۍ، صرف امہِ وجہ سۭتۍ مےٚ چھُ بُتھ ہاوُن ذاتِ پاکہِ حضرتی۔ قیامت کہِ دۄہ یِم بدکار آسن، اور کیٛاہ وَنو، ممبرس پٮ۪ٹھ ما چھِ شوٗبان یِم چیٖز وَنٕنۍ تہِ کینٛہہ؟ کیٛاہ چھُ سانہِ سماجُک حال؟ تھر چھُ وۄتھان۔ کوتاہ زوال چھُ اَسہِ اخلٲقی طور آمُت، تھر چھُ وۄتھان۔ مگر توبٕکۍ دروازٕ چھِ یَلہٕ۔ توبٕکۍ۔ مےٚ آو اکھ نوجوان چھُ ودان، دوٚپُن، مےٚ حض اوس أکِس بٔچی سۭتۍ ناجٲیز تعلقات، اَمہِ پتہٕ گٔے بدکٲری، زِنا گوٚو۔ اَمہِ پتہٕ گوٚو، بہٕ اوسُس یِہُنٛد گرٕ یِوان گژھان گژھان، اَمہِ پتہٕ ٲس أمِس گرس منٛز موج، مےٚ گٔے تَس سۭتۍ تہِ یِمے تعلقات، تَس سۭتۍ تہِ گوٚو زِنا۔ یہِ چھُ سانہِ سماجُک حال۔ شروٗعات کَمہِ سۭتۍ گٔے؟ بدنظری سۭتۍ۔ یہِ گۄناہ کَمہِ سۭتۍ گوٚو؟ یَتھ أسۍ فیشن سمجھان چھِ، یَتھ نہٕ شاید گۄناہ چھِ سمجھان کِہیٖنۍ۔ رپورٹ لیکھنو نہٕ کِہیٖنۍ۔ مےٚ چھُ جواب دیُن کَس برونٛہہ کَنہِ؟ ذاتِ پاکہِ حضرتی اللہ جل شانس برونٛہہ کَنہِ۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کٔرِو حض پاک۔ ییٚلہِ ژورِ پھِرِ اقرار کوٚرُکھ، دوٚپُس، ژےٚ ما چھُے جنوٗن کینٛہہ؟ نہ حض، بہٕ حض چھَس حاملہٕ، بہٕ چھَس۔ دوٚپُس، گۄناہ کوٚرُتھ ژےٚ، بَچَن کیٛاہ کوٚر؟ ییٚلہِ خلاص گژھکھ تَمہِ ساتہٕ، یِمَن 9 رٮ۪تَن منٛز باسے زندگی میٖج، یہِ ہیٚکہِ نا یِمَن 9 رٮ۪تَن پَنُن بیان تہِ بدلٲیِتھ؟ یا اَکہِ جایہِ پٮ۪ٹھ ژَلے بیٚکِس جایہِ؟ دوٚپُن، دُنیاہَس منٛز ہٮ۪کہٕ بہٕ اورٕ یورٕ ژٔلِتھ، مگر قیامت کہِ دۄہ گژھی، کوٚت گژھی؟ ییٚتہِ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامَس پٮ۪ٹھ قیامتَس تام لوٗکھ جمع آسَن۔ اگر نہٕ مےٚ اَمہِ چیٖز نِش توبہٕ کوٚر کینٛہہ، پَنُن پان پاک کوٚر کینٛہہ، قیامت کہِ دۄہ آسہِ یِمَن بدکارَن ہٕنٛز نِشٲنی، یِم اَتھ بدکٲری منٛز مُلوث آسَن، توبہٕ کَرَن نہٕ کینٛہہ، یِہِنٛدیو شرم گاہو منٛز آسہِ یہِ حض یہِ پاک اور پیٖک پَکان کۄلَن ہٕنٛدۍ پٲٹھۍ۔ یہِ آسہِ علامت، یِمو چھُ دُنیاہَس منٛز بدکٲری کٔرمٕژ۔ تَمہِ ساتہٕ کوٚت گژھو؟ ییٖژاہ بٔڑ بار رُسوٲیی آسہِ، ییٚتہِ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامس پٮ۪ٹھ قیامتس تام لوٗکھ جمع آسن، ژلنس نہٕ آسہِ نہٕ کُنہِ موقعہٕ، پتہٕ گژھن سٲنۍ ٲب تتہِ نٔنۍ، تتہِ کیٛاہ بنہِ؟ بہتر چھُ فاعترفوا بذنبهم، پننٮ۪ن گۄناہن ہُنٛد گژھو ییٚتی اقرار کرٕنۍ۔ اگر نہٕ ییٚتہِ کرو، خۄدایس معٲفی منٛگو، تیٚلہِ چھُ قیامت کہِ دۄہ کرُن، فاعترفوا بذنبهم فسحقا لأصحاب السعير، تیٚلہِ چھُ جہنمس منٛز پننٮ۪ن گۄناہن ہُنٛد اعتراف کرُن۔ چویِس چھِ اَسہِ پنٕنۍ، مرضی چھِ پنٕنۍ۔ 9 رٮ۪تن چھُس نہٕ قرار یِوان کینٛہہ۔ اے اللہ، یِم 9 رٮ۪تھ کِتھ پٲٹھۍ نیران؟ بہٕ کرا پنُن پان پاک، بہٕ گژھا عملی طور پنُن پان پاک کرٕنۍ، تاکہِ یہِ گۄناہ گار بُتھ ہٮ۪تھ گژھا نہٕ بہٕ واتٕنۍ کس نِش؟ حضرتِ۔ دُنیہٕچ رسوٲیی چھِ مےٚ قبوٗل، مگر ٲخرتٕچ رسوٲیی چھَنہٕ مےٚ قبوٗل کینٛہہ۔ 9 رٮ۪تھ گٔے، بچہٕ زاو، لڑکہٕ زاو، یہِ لڑکہٕ ہٮ۪تھ وٲتۍ در دربارِ محمد عربی صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، بچہٕ تہِ حض زاو، وۄنۍ کٔرۍتو مےٚ پاک۔ دوٚپس، اگر ژےٚ سزا دِمو، یہِ بچس کُس دی دۄد؟ ییٚلہِ دۄدُک پیٖرڈ گژھِ وقتہٕ، تَمہِ پتہٕ ییٖزِ۔ یہِ چھِ کوٗشِش کران بچس جلدی جلدی دۄد دِنٕچ۔ 2 ؤری گٔے، یہِ بچہٕ تُلُن، أمِس دِژٕن اَتھس منٛز ژوٚٹ اور اَمہِ پتہٕ ہووُن، یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ وٕچھان حض، یہِ بچہٕ چھُ وۄنۍ پانے ژوٚٹ تہِ کھٮ۪وان، وۄنۍ کٔرۍتو حض مےٚ پاک، بہٕ گژھٕ ہا ٲخرت چہِ رسوٲیی نِش بچٕنۍ، ٲخرت کہِ وبال نِش بچٕنۍ، مےٚ کٔرۍتو حض ییٚتی پاک، ییٚتِچ رسوٲیی چھِ مےٚ برداشت، قٲبلِ قبوٗل، مگر ٲخرتٕچ رسوٲیی چھَم نہٕ قٲبلِ قبوٗل کینٛہہ۔ نبی کریم صلی اللہ علیہ وسلم فرمو، مدینہ پاک نٮ۪بر نِیِن، یہِ کٔرِن سنگسار، یہِ کٔرِن سنگسار۔ کران کران چھُ أکِس صحابیَس کیٛاہ تام زبٲنۍ نیران، چھُنہ ہے گۄناہ گارا چھُ۔ نبی کریم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ یِم الفاظ بوٗز، حضور صلی اللہ علیہ وسلم دیُت خطبہٕ، فرماس، ژےٚ کیٛازِ گٔے أمۍ سُنٛد یہِ حالت وٕچھِتھ وٕنکیٚس نہ ڈٮ۪کس کھٔژ یہِ گیٖنۍ، بیٚیہِ ؤنِتھ تٔمۍ نہ سخت الفاظ؟ فرمووُکھ، تَمہِ ذاتُک قسم، ییٚمہِ سٕنٛدِس قبضس منٛز میون زُو چھُ، مدیٖنہٕ کٮ۪ن بڑٮ۪ن 70 گۄناہ گارن پٮ۪ٹھ یُس أمۍ آز توبہٕ کوٚر، اگر سُہ توبہٕ بڑٮ۪ن 70 گۄناہ گارن پٮ۪ٹھ تقسیٖم یی کرنہٕ، تمامن پٮ۪ٹھ گژھِ جنت وٲجِب، تمامن پٮ۪ٹھ گژھِ۔ یہِ چھُ وٕنکیٚنس شہیٖد گژھان۔ أمۍ کوٚر اللہ تعالیٰ سٕنٛدِ خٲطرٕ پنُن پان پیش، دُنیاہسٕے منٛز کوٚرُن پنُن پان پاک، ٲخرت کہِ تتھ وبالس پرٛارے نہٕ کینٛہہ، ٲخرت کِس عذابس تہٕ پکڑِ پرٛارے نہٕ کینٛہہ۔ مےٚ چھِ یِمن گُزٲرِش نوجوانن تہِ، پنٕنۍ وقت، پنُن غٲرت، یہِ گژھو نہٕ ضایع کرٕنۍ، یہِ گژھو نہٕ ضایع کرٕنۍ کینٛہہ۔ اور یاد گژھو تھاوٕنۍ، اکثر بیشتر پتہٕ یتھ بارس منٛز یِم رشتہٕ گژھان چھِ، تِم چھِنہٕ کامیاب روزان کینٛہہ، تِمن چھُ نیایی یوت آسان۔ کیازِ محبتُک کوٹا چھُ تِمو آسان خاندرٕ برونٛٹھ مۄکلومُت، وۄنۍ کیٛاہ چھُ تتہِ روزان؟ تتہِ چھُ نیایی یوت روزان، تتہِ چھِ جھگڑے یٲژ آسان۔ اور اصل پٲٹھۍ سمجھو، ییٚمہِ رشتٕچ شروٗعات گژھِ حضرت اللہ جل شانہ سٕنٛز نافرمٲنی سۭتۍ، تتھ منٛز ہیٚکیٛاہ اطمینان تہٕ سکوٗن ٲسِتھ؟ پننٮ۪ن نظرن ہٕنٛز حفاظت۔ أسۍ ییٚمہِ ساتہٕ کانٛہہ کوٗر وٕچھون، لۄکٕٹ آسہِ، یہِ چھِ مےٚ کوٗر۔ سُہ مُسلمانانہٕ غٲرت، مُسلمان نوجوانن گژھِ یہِ غٲرت آسُن، بہٕ چھُس مِلتہٕ چٮ۪ن کورٮ۪ن ہٕنٛدٮ۪ن عزتُک نگہبان۔ بہٕ چھُس مِلتہٕ چٮ۪ن کورٮ۪ن ہٕنٛدِ عزتُک نگہبان۔ یہِ کٲم گژھِ مےٚ ہیوٚن ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ مےٚ گژھِ نہٕ أچھن پٮ۪ٹھ شہوت نٲزِل غٲلب آسٕنۍ گٔمٕژ کینٛہہ۔ بہٕ وٕچھن پانس برابر کینٛہہ، یہِ چھِ مےٚ ہمشیر، یہِ چھِ مےٚ ہمشیر۔ اگر بٔڑ آسہِ، یہِ چھِ مےٚ موج، یہِ چھِ مےٚ موج۔ یہِ غٲرت چھُ پانس منٛز پٲدٕ کرُن۔ یہِ غٲرت چھُ۔ مےٚ حض کریٛاو توبہٕ، واریاہ چھِ یِوان، مےٚ حض کریٛاو توبہٕ، مگر پھِرِ پھِرِ حض چھُ پتہ چھُ نمبر کتہِ چھُ انان، بار بار حض میسیج کران، بار بار۔ حضرت کعب بن مالک سری پٔرِو رضی اللہ تعالیٰ عنہ۔ نبی کریم صلی اللہ علیہ وسلم درٛاے جدوجہد کرنہٕ خٲطرٕ۔ یِمو تھوٚو پنُن پان پتھ، یہِ کہِ وُنہِ گژھو، پتہٕ گژھو، ییٖتِس کالس سفر درٛاو۔ اور یہِ تھوٚو یِمو سزا کے طور پر پنُن پان مسجد ہٕنٛدٮ۪ن ستوٗنن گٔنٛڈِتھ۔ حضوٗرو فرموو صلی اللہ علیہ وسلم، ییٖتِس کالس نہٕ وۄنۍ اللہ تعالیٰ تُہنٛدِ خٲطرٕ فٲصلہٕ کرِ، أسۍ کرو نہٕ کانٛہہ فٲصلہٕ۔ حضوٗرو فرموو، یِمن مُتعلق کٔرِو سوشل بایکاٹ۔ یِمن مُتعلق کٔرِو۔ حضرت کعب بن مالک فرماوان، اللہ تعالیٰ فرمان قرآن پاکس منٛز، زمیٖن باوجوٗد وُسعت آسنہٕ کِنۍ گٔے تنگ۔ اللہ، رشتہٕ کیٛاہ اوس؟ گرٕ ژاو، گرس منٛز چھِ خاندارِنۍ، ییٚمِس سۭتۍ نکاح اوس، سُہ تہِ چھَنہٕ أمِس سۭتۍ کتھ کران کینٛہہ۔ کیٛازِ؟ أمۍ کتھ کرنہٕ چھُ مےٚ منع کوٚرمُت جناب رسول اللہ صلی اللہ علیہ وسلم۔ بایکاٹ چھُ۔ یہِ گوٚو خاندارس تہٕ خاندارنہِ درمیان۔ یہِ چھا یِم ناجٲیز تعلقات یِمن ییٚتہِ غٲر محرم زنانہِ ہٕنٛدِ زبٲنۍ سۭتۍ قرآن بوزُن تہِ چھُ ناجٲیز۔ تتہِ بوزوا گٮ۪وُن؟ تتہِ بوزوا فحش کتھٕ؟ ییٚلہِ أمۍ سٕنٛزِ زبانہِ سۭتۍ کیٛاہ بوزُن چھُ؟ قرآن تہِ چھُ ناجٲیز بوزُن۔ توے چھُنہٕ یِہنٛدِ خٲطرٕ باجماعت نماز کینٛہہ۔ بانگ، اذان، تکبیٖر چھنہٕ یِہنٛدِ خٲطرٕ کینٛہہ، کیٛازِ یِہنٛزِ آواز تہِ کیٛاہ چھُ؟ پردے۔ یہِ چھُ ایٖمٲنی غٲرت کیٛاہ اوس مُسلمان زنانن منٛز، ایٖمٲنی غٲرت کیٛاہ اوس مُسلمان زنانن منٛز، کہِ منع چھُ کوٚرمُت رسول اللہ صلی اللہ علیہ وسلمو۔ خاندس سۭتۍ تہِ چھنہٕ کتھ کران کینٛہہ۔ 2 دۄہ 3 دۄہ نہٕ کہِ سوشل بایکاٹ گوٚو 50 دۄہن۔ کٔژن دۄہن؟ أتھۍ دوران درٛاو نٮ۪بر ہمساے مُلکُک اکھ، تٔمۍ سوٗز پنُن ایلچی اور خط ہٮ۪تھ، میسیج۔ ہے، مےٚ چھُ بوٗزمُت، چٲنۍ صاحبن چھُ ژےٚ مُتعلق سوشل بایکاٹ کوٚرمُت، ژےٚ سۭتۍ چھُنہٕ کانٛہہ کتھ تہِ کران کینٛہہ، زٔمیٖن چھِ ژےٚ پٮ۪ٹھ تنگ گٔمٕژ۔ وَلہٕ ژٕ یہِ سٲنِس مُلکس منٛز، أسۍ ترٛاوو پننٮ۪ن خزانن ہٕنٛدۍ دروازٕ چانہِ خٲطرٕ یَلہٕ، آرام سان گُزارکھ زندگی، آرام سان گُزارکھ۔ آفر آیہِ نا، میسیج آو۔ تَمہِ دۄہ ٲسۍ خط یِوان، آز کیٛاہ چھِ یِوان؟ وۄنۍ کیٛاہ کرِ؟ ییٚلہِ خط وٕچھ نا ووٚدُن، دوٚپُن، تَنہٕ اوس بہٕ ییٚتی گۄناہ گار، وۄنۍ لٔگۍ غٲر تہِ میٲنِس ایٖمانَس مُتعلِق طمع کرنہِ۔ وۄنۍ لٔگۍ غٲر تہِ میٲنِس۔ یہِ خط تُلُن ژوٚٹُن، اَتہِ اوس توٚنٛدوٗر زَدان، أتھۍ منٛز ترٛووُن۔ اَمہِ پَتہٕ چھُ بَڑِ وَزان۔ تَنہٕ اوس وۄنۍ سہلٕے، وۄنۍ لٔگۍ غٲر تہِ میٲنِس ایٖمانَس منٛز شک کرنہِ۔ وۄنۍ چھُ میٲنِس ایٖمانَس تہِ یِم زاگان۔ وۄنۍ چھُ میٲنِس، یوٚتام کہِ فٲصلہٕ کوٚر نٲزِل ذاتِ پاکہِ حضرتِ۔ ییٚلہِ مضبوٗط اِرادٕ آسہِ، پَتہٕ اگر میسیج تہِ واتن، فون تہِ واتن، باقی چیٖز تہِ واتن، لیکن ییٚمہِ ساتہٕ مستحکم اِرادٕ آسہِ، تیٚلہِ چھُ مدد یِوان کَسٕنۍ طرفہٕ؟ ذاتِ پاکہِ حضرتِ۔ لہذا یِم بہانہٕ چلن نہٕ۔ مےٚ حظ کَرے واریاہ کوٗشِش، مگر دٮ۪ماغ منٛز چھُنہٕ نیرٲنی کینٛہہ۔ ژٕ سمجھاو، یہِ چھُ بغاوت خۄدایَس تہٕ رسوٗلِ خۄدایَس سۭتۍ۔ یِم ناجٲیز تعلقات کیٛاہ چھُ؟ أسۍ یہِ کینٛژھا پننٮ۪ن شُرٮ۪ن وَنو، تَمہِ سۭتۍ مانن تِم، تِم چھِ وٕچھان یِم کیٛاہ کران چھِ۔ تِم چھِ وٕچھان یہِ أسۍ کرو، تی کرن سٲنۍ اولاد۔ وننہٕ سۭتۍ مانن نہٕ تِم کینٛہہ، تِم وٕچھن سون کریکٹر کیٛاہ چھُ۔ ییٚلہِ گرس منٛز مول موج نماز چھُ پران، یُس لۄکُٹ بچہٕ آسان، سُہ چھُ توتہِ سجدٕ دِوان۔ خبر وٕچھمُت چھا تِم؟ تِم چھِ توتہِ سجدٕ دِوان۔ یہِ چھُ عملہِ ہُنٛد اثر آسان۔ ییٚلہِ نیک عملہِ ہُنٛد یہِ اثر گوٚو، بد عملہِ ہُنٛد تہِ چھُ اثر۔ لہذا چھِ مےٚ گُزٲرِش کہِ پتھ کُن یہِ کینٛژھا گوٚو، تتھ کرو توبہٕ کس نِش؟ ذاتِ پاکہِ حضرتِ اللہ تعالیٰ ہس نِش۔ اور اللہ تعالیٰ چھُ سٮ۪ٹھاہ رحیٖم، اللہ تعالیٰ چھُ سٮ۪ٹھاہ کریٖم۔ مےٚ چھِ واریاہ، مےٚ حظ گٔے 30 ؤری گۄناہ کران، اللہ تعالیٰ کریا معاف؟ اللہ تعالیٰ فرماوان، اگر چٲنۍ گۄناہ سیٚکہِ ہٕنٛدٮ۪ن ذرن برابر آسن، چٲنۍ گۄناہ کُلٮ۪ن ہٕنٛدٮ۪ن پنہٕ ؤتھرن برابر آسن، چٲنۍ گۄناہ بٲرشہِ ہٕنٛدٮ۪ن قطرن برابر آسن، پتہٕ یِکھ میٲنِس بارگاہس منٛز اور پزِ دِلہٕ سان کرکھ توبہٕ، میٲنۍ رحمت چھِ چانیو گۄناہو کھۄتہٕ زیادٕ۔ بنی اسرائیلس منٛز اکھ شخص، أمۍ ٲسۍ 99 قتل کٔرمٕتۍ، گرِ درٛاو، دوٚپُن، بوٗزا توبٕچ کانٛہہ کتھا، وتھا ما نیرِ؟ اتہِ سمکھیوس اکھ شخص، ہے، مےٚ چھِ ییٖتۍ گۄناہ کٔرمٕتۍ، 99 قتل کٔرمٕتۍ، بیٚیہِ نہٕ سُہ کانٛہہ گۄناہ یتھ منٛز نہٕ مُلوث، توبہٕ چھا کانٛہہ وتھا؟ تٔمۍ دوٚپ، اچھا، ژٕ چھُکھا توبہٕ ژھانٛڈان اکھ ییٖتۍ گۄناہ؟ دوٚپُن، 99 کیٛاہ گوٚو؟ سنچری کرو برابر، یہِ تہِ تُلُن تہٕ یہِ تہِ ژھُنُن ذبح کٔرِتھ۔ وۄنۍ کٔژ گۄناہ گٔے؟ منٛزٕ گوٚو بیٚیہِ پَہر، دوٚپُن، جان کوٚرُم نہٕ کینٛہہ، خۄدایَس چھُم بُتھ ہاوُن، بیٚیہِ درٛاو۔ اَتہِ سَمکھیٛاس بیٛاکھ، ہے، مےٚ وَن تہٕ توبٕچ کانٛہہ وَتھا، ییٖتۍ گۄناہ۔ دوٚپنَس، بہٕ ہٮ۪کَے نہٕ کِہیٖنۍ ؤنِتھ، البتہ یَپٲرۍ چھُے خۄداے سُنٛد اَکھ نیک بنٛدٕ گژھان، خبر سُہ ما وَنی۔ بظٲہِر ٲسِن کٔژ تام قدمٕے کٔڑمٕتۍ، موتُک فرشتہٕ آو، أمِس نیوٗن کیٛاہ کٔڑِتھ؟ توبہٕ کوٚرُن نہٕ وُنہِ، وُنہِ چھُ توبہٕ کہِ اِرادَے درٛامُت گَرِ۔ عذابُک فرشتہٕ اَتہِ پیوٚو وَتہِ منٛزٕے، نِیَن سا کوٚت جہنمس منٛز۔ رحمتٕکۍ فرشتہٕ آے، گۄناہ کٔرِن، مگر گرِ اوس نا توبہٕ کہِ اِرادٕ تہِ درٛامُت، لہذا کوٚت نِمون یہِ؟ اللہ تعالیٰ چھُ وٕچھان سورُے۔ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز آو فٲصلہٕ۔ اللہ تعالیٰ ہن فرموو، گٔژھِو سا، وَتھ میٖنِو۔ اگر میٲنِس أمِس نیک بندس قریب اوس، تیٚلہِ گٔیَس مغفرت، اگر دوٗر اوس، تیٚلہِ گٔے نہٕ مغفرت۔ بظٲہِر ٲسۍ وُنہِ وٕچھ تام کٔژ تام قدمٕے کٔڑمٕتۍ۔ ییٚلہِ فرشتہٕ وَتھ لٔگۍ میننہِ، اللہ تعالیٰ ہن دیُت زٔمیٖنَس حُکُم، اے زٔمیٖن، ژٕ سُکڑ، بہٕ وٕچھا أمۍ سٕنٛدٮ۪ن گۄناہَن کُن کِنہٕ پننِس یار سٕنٛز یٲری کُن وٕچھ۔ ییٚلہِ توبہٕ کِس اِرادَس پٮ۪ٹھ بنی اسرائیلَس منٛز ییٖتِس بٔڑِس گۄناہ گارَس اللہ تعالیٰ معاف ہیٚکہِ کٔرِتھ، کیٛاہ ییٚمہِ اُمتہٕ کِس گۄناہ گارَس ہیٚکہِ نا معاف کٔرِتھ ذاتِ پاکہِ حضرتِ اللہ جل شانہ؟ مگر ییٚلہِ مستحکم اِرادٕ أسۍ کرو، پۄختہٕ اِرادٕ کرو، پٔتمٮ۪ن گۄناہَن منٛگو معٲفی ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ گٔژھِو وٕچھِو یہِ اکثر یِم نوجوان کورِ یا یِم نوجوان لڑکہٕ اَتھ منٛز مُبتلا چھِ، تِم چھِ ہمیشہِ آسان ذہنی پریشٲنی منٛز مُبتلا۔ یہِ چھُ تِمن نقد سزا۔ راتھ بنوو خۄدایَن آرام خٲطرٕ، یِم کَتہِ آسان؟ یہِ چھُنہ خۄداے سٕنٛدِ طرفہٕ سزا؟ یُس راتھ اللہ تعالیٰ ہن آرام خٲطرٕ بنوو، یِمن چھُ خۄدا کیٛاہ کران؟ بے آرٲمی۔ پتہٕ چھِ تَمہِ ساتہٕ نِندٕر ترٛاوان، ییٚمہِ ساتہٕ اللہ تعالیٰ سٕنٛز رحمت برسان، صُبحٲے نہ فجرٕ وقت۔ صُبحٲے ییٚمہِ ساتہٕ اللہ تعالیٰ سٕنٛز رحمت یِمن ژھانٛڈان آسان، یِم چھِ تَمہِ ساتہٕ ڈِکسہٕ آسان کران۔ یہِ چھُ ہوٗنٮ۪ن ہُنٛد اثر۔ تِم چھِ راتس آسان وونٛگ وونٛگے کران اور صُبحٲے فجرس چھِ تِم ترٛاوان۔ توے چھَنہٕ تِہنٛز زندگی منٛز برکت کینٛہہ۔ توے چھَنہٕ تِہنٛز زندگی منٛز برکت کینٛہہ۔ نتہٕ زٮ۪وان چھِ زٕ زٕ، ژور ژور، پانٛژھ پانٛژھ، 10 10 بچہِ چھِ زٮ۪وان۔ تَتھ برعکس وٕچھُن کَٹھ، أمِس چھِ اکھ یا زٕ زٮ۪وان ؤریَس منٛز، یہِ آسہِ اَکہِ پھِرِ۔ لیکن کھِلۍ کِہٕنٛدۍ چھِ آسان؟ ہوٗنٮ۪ن ہٕنٛدۍ کِنہٕ؟ ہاں؟ اَتھ چھِ واریاہ وجوہات۔ علماء کرامو چھُ اکھ وجہ یہِ لیوٗکھمُت، یُس یہِ کَٹھ چھُ آسان، یہِ چھُ کالہٕ شۄنٛگان سُلے، وۄتھان تہِ سُلے۔ گٔژھِو وٕچھِو کَٹھ، یہِ چھُ صُبحٲے آسان بانگہِ وقتس ہُشارے۔ ہوٗنٮ۪ن یُس زندگی منٛز بے برکتی چھُ، تَتھ چھُ بوٚڑ وجہ، راتس چھُ ہُشارے، شۄنٛگان کر چھُ؟ یِہٕنٛز زندگی چھِ آسان مسلسل کتھ منٛز؟ عذابس منٛز گرفتار۔ کیٛازِ یہِ چھِنہ خۄداے سٕنٛز نافرمٲنی، اتھ ہیٚکہِ نہٕ سکوٗن ٲسِتھ کینٛہہ۔ فٲشن چھُ یہِ، لیکن سکوٗن چھُنہٕ کینٛہہ، اطمینان چھُنہٕ کینٛہہ، یہِ چھُ نقد گۄناہ۔ اور وۄنۍ ییٚلہِ فٲشن تہِ بنیو، پتہٕ چھُنہٕ اللہ تعالیٰ امہِ نِش توبٕچ تہِ توفیٖق نصیٖب کران کینٛہہ۔ پتہٕ ییٚمہِ ساتہٕ یہِ پننٮ۪ن بچن چھُنہ وٕچھان اتھ گۄناہس منٛز مُلوث، أمِس چھُنہٕ پھورٲنی کینٛہہ، کیٛازِ أمِس چھُنہ پنُن پٔتِم پٮ۪وان یاد، مےٚ کیٛاہ چھُ کوٚرمُت۔ گویا اکھ نسلہٕ پتہٕ چھُ بیٛاکھ نسل امہِ گۄناہ سۭتۍ تباہ گژھان۔ بہٕ چھُس فن کے طور پر آز یہِ گۄناہ کران، لیکن نسلہٕ چھِ امہِ سۭتۍ کیٛاہ گژھان؟ تباہ گژھان۔ پتہٕ چھُنہٕ أمِس منٛز یہِ غٲرت روزان کینٛہہ۔ مےٚ آو اکھ نوجوان، دوٚپُن، مےٚ تہِ حظ وٕچھ ہمشیر پنٕنۍ، سُہ چھُ یِتھے پٲٹھۍ، مگر بہٕ کیٛاہ ونہٕ تس؟ تٔمِس چھُنہ پتہ بہٕ تہِ چھُس أتھۍ گۄناہس منٛز مُبتلا، بہٕ کیٛاہ کرٕ تٔمِس نصیحت؟ وٕچھِو کوٚت چھُ وۄنۍ کتھ وٲژمٕژ۔ باین منٛز درٛاو سُہ غٲرت امہِ گۄناہ کہِ وجہ سۭتۍ، تٔمۍ ہٮ۪کان بیٚنہِ وۄنۍ نصیحت کٔرِتھ۔ سُہ غٲرتھٕے مۄکلیٛاو، کیٛازِ بیٚنہِ تہِ چھُنہ پتہ، یہِ چھُ أتھۍ گۄناہس منٛز مُلوث آسان۔ یتھ أسۍ فن سمجھ، أمۍ کوٚر سون سماج تباہ اور برباد۔ نوجوان چھِ میٲنۍ گُزٲرِش، تِم پُشراون ذاتِ پاکہِ حضرتِ اللہ جل شانس۔ اور اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ تھاوُن بھروسہٕ، سُہ کرِ یِہنٛدِس حقس منٛز رُت فٲصلہٕ۔ اور زِٹھٮ۪ن ہٕنٛز چھِ ذِمہٕ دٲری، بچہِ گژھن بالغ، فی الفور گژھن یِہنٛدۍ کیٛاہ کرٕنۍ؟ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ افضل الذکر فاعلم انہ۔